فرماوان، ییٚلہِ تۄہہِ مدد آسِوٕ کرُن، یہِ مدد ٲسۍزیو نیک کامٮ۪ن منٛز کران، بُرٲیَن منٛز ٲسۍزیو نہٕ اکھ أکِس مدد کران، بے حیٲیَن منٛز ٲسۍزیو نہٕ اکھ أکِس مدد کران۔ ولا میانہِ جوان، از حض چھُ یہِ چلان۔ کیٛاہ چھُ ناو؟ درسگاہی الجامعۃ الاسلامیہ۔ از چھُ یہِ چلان میانہِ جوانا، ول تراو یتھ الجامعۃ الاسلامیہ کُن نظر، کر یِمن پرن والٮ۪ن سپورٹ، کر یِمن پرناون والٮ۪ن سپورٹ، دِ یِمن مہمانانِ رسولن نظر، اما یِمن چھا کھٮ۪ن چٮ۪ن کِنہٕ نہٕ؟ یِمن دِ نظر، یِمن پرٛژھ۔ اَتہِ چھِ واریاہ، واریاہ دوٗرِ پٮ۪ٹھ آمٕتۍ۔ یہاں گاگرا سے آئے ہیں دو بچے، ماشاءاللہ۔ گاگرا، وہاں میں نے کل ہی پرسوں ہی پروگرام دیا۔ تَتہِ چھُ گٲنٛٹہٕ لگان کھسنس أہنٛدِس گامس پایدٔلۍ۔ گھنٹہٕ۔ یِژھ گٔے حالت، مےٚ دوٚپ، وۄنۍ گژھِ ہارٹ اٹیک زہرے مےٚ۔ یہِ کھٔستی ہیٚکہِ۔ وہاں سے آئے بچے۔ اگر اس بستی کو دیکھو گے، نہ گٲڑۍ، نہ کانٛہہ چیٖز، وہاں سے بچے آ رہے ہیں۔ اب ہماری ذمہ داری ہے ان کو پڑھانا۔ اب ہماری ذمہ داری ہے۔ اب یہاں کے لوگوں کو کہنا کیا ہے، کرنا کیا ہے؟ اگر ان کو آپ خدا کی قسم توجہ دیں گے نا، آپ کو بھی اس کا ثواب ملے گا۔ سبحان اللہ، بے شک۔ کل قیامت کے دن ییٚلہِ أمِس حافظ قرآنس یی وننہٕ، پروردگار دپٮ۪س، تلہٕ پر تِتھے پٲٹھۍ قرآن مجید، یِتھ پٲٹھۍ ژٕ دُنیاہس منٛز اوسُکھ قرآن مجیدٕچ کیٛاہ کران؟ تلاوت۔ دپان، یہ قرآن پڑھتا جائے گا، پڑھتا جائے گا۔ جتنا یہ قرآن پڑھتا جائے گا، اتنے درجات بلند ہوتے جائیں گے۔ سبحان اللہ، سبحان اللہ۔ دپان، یوٗت یہِ قرآن پرِ، تیٖژ گژھن، تیٖتۍ درجات گژھن أمِس بلند۔ رب دپٮ۪س، بس۔ ییٚلہِ بس ونہِ پروردگار أمِس، دپہِ پننٮ۪ن فرشتن، فرشتو، نیٖوُن یہِ جنتس۔ سبحان اللہ۔ یہِ حافظ قرآن نیٖوُن جنتس۔ دپان، یُتھُے أمِس جنتُک آرڈر میلہِ، یہِ دپٮ۪س، میانہِ ربا، بہٕ گژھے نہٕ جنتس۔ رب دپٮ۪س، کیٛاہ دلیٖل؟ دپٮ۪س، ییٖتِس کالس نہٕ مےٚ سۭتۍ یہِ مالدار جنتس تراوان۔ سبحان اللہ۔ ییٖتِس کالس نہٕ یہِ مالدار مےٚ سۭتۍ جنتس تراوان۔ رب دپٮ۪س، دلیٖل؟ یہِ دپٮ۪س، مولا، بہٕ کتہِ بنہٕ حافظ قرآن، بہٕ کتہِ بنہٕ عالم دین، اگر نہٕ أمۍ پننِس مالس زکوٰۃ کجے، اگر نہٕ أمۍ پنُن مال دِژے۔ میرا باپ تو غریب تھا، میں گاؤں میں رہنے والا شخص تھا، میں دیہات میں رہنے والا شخص تھا، مجھے تو ایک روٹی بھی نصیب میں نہیں ملتی تھی، لیکن مولا، یہ اسی مالدار کی بدولت سے میں حافظ قرآن بن گیا، اس لیے میں تب تک جنت میں داخل نہیں کر جاؤں گا جب تک یہ مالدار میرے ساتھ جنت میں داخل نہیں ہو جائے گا۔ رب دپک، فرشتو، دیکھتے کیا ہو، یہ حافظ قرآن جو کہتا ہے، اس کے ساتھ مالدار کو بھی جنت میں داخل کر دے۔ سبحان اللہ۔ کٔرِو یِمن درسگاہن معاونت، کٔرِو، کٔرِو، واللہ۔ دُنیا تہِ گژھِ وۄنۍ آباد، انشاءاللہ۔ آخرت تہِ گژھِ وۄنۍ آباد، ییٚتہِ تہِ گٔژھِو کامیاب، تتہِ تہِ گٔژھِو کامیاب۔ اوے چھُ صوت الاولیاء یِمن پروگرامن ہُنٛد اہتمام کران۔ اوے چھُ صوت الاولیاء کوٗشش کران جایہِ پتہٕ جایہِ درسگاہ کھولنٕچ، یوٗنٹ کھولنٕچ، درسگاہ کھولنٕچ، لایبریری کھولنٕچ، تاکہِ یِمن روزِ اولیاءن ہُنٛد فیضان جٲری۔ سبحان اللہ۔ یِمن روزِ بزرگانِ دینن ہُنٛد فیضان جٲری۔ صوت الاولیاء نے بہت کام کیا ہے، خدا کی قسم۔ اس کم وقت میں، یتھ کم وقتس منٛز کٔر وُنہِ صوت الاولیاءن واریاہ کٲم۔ اس لیے میانیو جوانو، میانیو عزیزو، یِمن درسگاہن دِیِو سپورٹ، یِمن کٔرِو تعاون، یِمن کٔرِو مدد، یہ ہمارا کام ہے، تاکہ أسۍ گژھو دُنیاہس منٛز تہِ کامیاب، ٲخرتس منٛز تہِ کامیاب، تہٕ یتھ جماعتس تہِ کرِ نارس گُلزار ذاتِ پاکِ حضرت اللہ جل شانہ۔ صلی اللہ علیک یا رسول وسلام علیک یا نبی۔ نور جسم و جانس لگے، میٖٹھۍ گُفتار کِس دہانس لگہِ ال۔ صلی اللہ علیک۔ وسلم علیہ۔ ییٚتہِ چھُ اَسہِ مدرسہ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، ایڈمِشن گوٚو تَتھ سٹارٹ۔ تہٕ تَتہِ چھِ بٔچِیَن، کیٛازِ ییٚتہِ اگر سٲنۍ بچہٕ حافظ قرآن بنن، سانہِ بٔچی کیٛازِ روزن پتھ؟ یِم تہِ گژھن نا حافظ قرآن بننہِ، یِم تہِ گژھن دیندار بننہِ، یِم تہِ گژھن اللہ تعالیٰ سٕنٛز نیک بندی بننہِ گژھن۔ تہٕ اس لیے یِمو میانیو عزیزو، کیٛاہ چھُ تۄہہِ اسمِ شریف؟ حافظ محمد یوسف صٲب، یِمو چھِ بڑٕ محنت مشقت چھِ یِم کران، أمۍ سُنٛد یہِ ٹیٖم ہٮ۪تھ، اللہ تعالیٰ کٔرِن یِمن جزائے خیر عطا۔ مےٚ دوٚپ گۄڈَے کہِ یہِ کٲم چھِ بہتریٖن کٲم، اَتھ کامہِ ٲسِو سپورٹ کران، یِتھٮ۪ن جایَن پٮ۪ٹھ گژھِ واتُن، یِمن جایَن پٮ۪ٹھ گژھِ سپورٹ کرُن یِمن کامٮ۪ن منٛز۔ اللہ تعالیٰ کرِ تُہنٛدۍ خانہٕ تہِ آباد تہٕ یِمن تہِ کٔرِو اَتھ بھرپوٗر تعاوُن، بھرپوٗر مدد۔ دیو اللہ تعالیٰ سٲنِس نارس تہِ کرِ گُلزار، تۄہہِ تہِ ہایہِ رُت بہار انشاءاللہ۔ بیٚیہِ آسن تۄہہِ علماء، بیٚیہِ چھا تۄہہِ کانٛہہ؟ حضرت علامہ مولانا فیاض احمد رضوی صاحب مد ظلہ نورانی، صدر محترم آل جموں و کشمیر صوت الاولیاء، تِم تہِ واتن انشاءاللہ، تِم تہِ کرن تۄہہِ سۭتۍ کینٛہہ گفتگو، بیان کرن مٔدُر تہٕ میوٗٹھ انشاءاللہ، کرن تِم علمٕچ فضیلیت تۄہہِ برونٛٹھ کنہِ بیان انشاءاللہ۔ تُہۍ بِہزیو پُرسکوٗن، پُر اطمینان۔ مےٚ دوٚپ تۄہہِ گۄڈَے پنُن عذر کہِ مےٚ چھُ ییٚتہِ پٮ۪ٹھ سوپور واتُن، واریاہ دوٗر چھُ مےٚ واتُن، اَتھ چھُ پتہٕ بٕتھِ